أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد أنزلنا إليك آيات بينات وما يكفر بها إلا الفاسقون. ولقد أنزلنا إليك، بیٚیہِ یقیناً اَسہِ کوٚر تۄہہِ کُن نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم، آیات بینات، واریاہ واضح آیات۔ وما يكفر بها إلا الفاسقون، کوٚر نہٕ یِمن اِنکار مگر فاسقو۔ یتھ آیتس یُس شانِ نزول چھِ، سُہ چھِ یِتھ پٲٹھۍ، یہوٗدیو منٛز اوس اکھ نفر، ییٚمِس ناو اوس ابن سوریہ۔ تٔمۍ ووٚن اکہِ دۄہ نبی کریم صلی اللہ علیہ وسلمن کہِ تۄہہِ چھُو نہٕ کانٛہہ نِشٲنی تہِ سۭتۍ أنمٕژ، ییٚمہِ سۭتۍ اَسہِ پہچان گژھِ تُہۍ چھِو وقتٕکۍ نبی، نہ چھُ تۄہہِ نِش کانٛہہ دٔلیٖل موجوٗد۔ تٔمۍ سُنٛد یہِ وَنُن، اللہ تعالیٰ ہن کٔر یہِ آیہِ کریم نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ دٔلیٖل کیٛاہ، واریاہ دلائل تہٕ واریاہ نِشٲنی چھِ اَسہِ تۄہہِ سۭتۍ نٲزِل کٔرمٕژ، ییٚمہِ سۭتۍ لُکھ تِم علامتہٕ وٕچھِتھ ہیٚکن پرٛزنٲوِتھ کہِ یِم چھِ وقتٕکۍ نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کرو کیٛاہ؟ یِمن آیاتن، یِم اللہ تعالیٰ سٕنٛز دٔلیٖل چھِ، اتھ یُس اِنکار کرن وول چھُ آسان، سُہ چھُ آسان فاسق۔ فاسق گوٚو گۄناہ گار، یُس اطاعت نِش تہٕ فرمان بردٲری نِش دوٗر چھُ گژھان، ییٚمۍ سٕنٛدِس نفسس منٛز اطاعت کرنُک جذبہٕ چھُ آسان، سُہ چھُ کُنہِ وِزِ تہِ کٲنٛسہِ ہٕنٛزِ زبٲنۍ تہِ صحیح کتھ بوزان، پتہٕ تتھ پٮ۪ٹھ عمل کرنٕچ کوٗشش کران۔ اور ییٚمِس شخصس دِلس منٛز، نفسس منٛز اِنکار کرنُک گۄڈٕنِکہِ پٮ۪ٹھٕے جذبہٕ چھُ آسان، عام اِنسان کیٛاہ، اگر وقتُک بوٚڑ بار عٲلِم تہٕ بوٚڑ بار یُس لُکن منٛز معتبر شخص آسہِ، سُہ تہِ اگر تِمن وعظ و تبلیغ کرِ، سُہ شخص کرِ نہٕ تٔمۍ سُنٛد وعظ و تبلیغ قبوٗل۔ تہٕ وقتہٕ کِس نبی کریم صلی اللہ علیہ وسلمس متعلق چھُ اللہ تعالیٰ فرماوان کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کُن چھِ مےٚ واریاہ آیات سوٗزمٕژ، یِمن وٕچھِتھ لُکھ تۄہہِ کُن ییٖہن، اسلام قبوٗل کرِہن، مگر یِہنٛدٮ۪ن دِلن منٛز فسق چھُ آسان، نافرمٲنی جذبہٕ چھُ آسان، تِم چھِ اتھ اِنکار کران۔ دوٚیِم آیہِ کریم، اللہ تعالیٰ فرماوان، أَوَكُلَّمَا عَاهَدُوا عَهْدًا نَبَذَهُ فَرِيقٌ مِّنْهُمْ۔ کیٛاہ ییٚلہِ ییٚلہِ تِمو کانٛہہ عہد کوٚر، وعدٕ کوٚر، نَبَذَهُ فَرِيقٌ مِّنْهُمْ، تِموٕے منٛز کوٚر أکۍ جماعتن تتھ اِنکار یا ٹھُکرووُکھ سُہ۔ بَلْ أَكْثَرُهُمْ لَا يُؤْمِنُونَ، بلکہِ اکثر چھِ تِمو منٛز تِم یِم نہٕ ایمان چھِ انان کینٛہہ۔ یتھ منٛز چھُ اللہ تعالیٰ بیان کران، یہوٗدٮ۪ن یِم تہِ عہد کرنہٕ آے، وعدٕ کرنہٕ آے، تِمو یِم تہِ اللہ تعالیٰ سۭتۍ وعدٕ کٔر کہِ یتھ منٛز توراتس منٛز آو ذِکر کرنہٕ پٔتمٮ۪ن آیہِ کریٖمن منٛز کہِ اللہ تعالیٰ ہن کمہِ وِزِ کوٚر تِمن حُکم اطاعت کرنُک، حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛز پیروی کرنُک۔ بنی اسرائیلس ییٚلہِ اللہ تعالیٰ ہن نجات دیُت، پتہٕ ییٚلہِ سُہ سمندر برونٛہہ درٛاے، من و سلویٰ کوٚر اللہ تعالیٰ ہن نٲزِل، یِہنٛدِ خٲطرٕ کوٚر آبُک انتظام۔ جایہِ جایہِ کٔر یِمو نافرمٲنی، مگر وِزِ وِزِ اوس اللہ تعالیٰ یِمن ونان، تَلہٕ حض کٔرِو وعدٕ۔ یِم ٲسۍ عہد و پیمان کران، مگر تمہِ پتہٕ ٲسۍ سُہ پھٕٹراوان، تمہِ پتہٕ ٲسۍ سُہ پھٕٹراوان۔ اللہ تعالیٰ چھُ تُکُن اِشارٕ کران، یِمو ییٚلہِ تہِ کانٛہہ عہد کوٚر، وعدٕ کوٚر، یِمو منٛز اکھ جماعت آسان، یُس تتھ وعدس پھٕٹراوان ٲسٕس، نافرمٲنی ٲسۍ کران۔ رۄب بیان کران، بَلْ أَكْثَرُهُمْ لَا يُؤْمِنُونَ، بلکہِ یِمو منٛز چھِ اکثر تِم لُکھ یِم نہٕ ایمان چھِ انان۔ اکثر کوٚرُکھ بیان۔ یہِ اتٮ۪تھ چھِ فکرِ تران، کینٛہہ لُکھ چھِ تِم یِم ایمان انن وٲلۍ چھِ۔ یہوٗدٮ۪ن منٛز ٲسۍ تِم تہِ واریاہ یِم حضرت موسیٰ علیہ الصلوۃ والسلامس مانان تہِ ٲسۍ، تورات کٮ۪ن احکامن پٮ۪ٹھ ٲسۍ عمل کران۔ پتہٕ ییٚلہِ تشریٖف اوٚن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمو، یِمو کوٚر نبی کریم صلی اللہ علیہ وسلم سُنٛد دعوت تہِ قبوٗل۔ یتھ منٛز عبداللہ بن سلام یا باقٕے دیٖگر کینٛہہ یہوٗدۍ، یِمو اسلام قبوٗل۔ اسلام برونٛٹھ تہِ ٲسۍ توراتس مانان اور اسلام ییٚمہِ ساتہٕ آو، تمہِ وِزِ تہِ کوٚرُکھ اسلام قبوٗل۔ ولما جاءهم رسول من عند الله مصدق لما معهم، بیٚیہِ ییٚمہِ وِزِ آو تِمن کُن اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ رسول، یُس تصدیٖق چھُ کران تتھ یُس تِمن نِش چھُ، نبذ فريق من الذين أوتوا الكتاب كتاب الله وراء ظهورهم، اہلِ کتاب منٛز اکھ جماعت، تِمو ٹھُکرو اللہ تعالیٰ سٕنٛز کتاب، وراء ظهورهم، ترٛٲوٕکھ پننٮ۪ن پُشتن پتھ کُن، كأنهم لا يعلمون، زن تہِ ٲسۍ نہٕ تِم زانان کینٛہہ۔ یتھ آیہِ کریمس منٛز نبی کریم صلی اللہ علیہ وسلمس متعلق چھُ اللہ تعالیٰ بیان کران، ییٚمہِ وِزِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم آے اللہ تعالیٰ سٕنٛدِ طرفہٕ یِمن کُن، یِمو تصدیٖق کٔر تتھ کتابہِ یۄس کتاب یِمن نِش ٲس۔ یہوٗدٮ۪ن نِش ٲس کتاب حضرت موسیٰ ہس پٮ۪ٹھ نٲزِل کرنہٕ ٲس، تتھ چھُ ناو تورات۔ اللہ تعالیٰ سٕنٛدۍ نبی صلی اللہ علیہ وسلم ٲسۍ تتھ کتابہِ تصدیٖق کران، یعنی یہِ بہٕ ونان چھُس تی چھُ توراتس منٛز تہِ، تی چھُ توراتس منٛز تہِ۔ تہٕ تورات ٲسۍ یہوٗدۍ مانان۔ ییٚلہِ حضوٗرو تتھ تصدیٖق کٔر، امیُک مطلب یہوٗدٮ۪ن پزِ ہا حضوٗر صلی اللہ علیہ وسلم سُنٛد مِشن تہِ قبوٗل کرُن۔ اللہ تعالیٰ بیان کران تتھ برعکس، نبذ فريق من الذين أوتوا الكتاب، اہلِ کتاب منٛز کوٚر أکۍ فریقن، أکۍ جماعتن خروج کتاب اللہ، اللہ تعالیٰ سٕنٛز کتاب، یعنی تورات ٹھُکرووُکھ، وراء ظهورهم، سُہ ترٛووُکھ پانس پُشتس پٔتۍ کِنۍ۔ امیُک مراد چھِ اتھ کتابہِ مطابق کوٚر نہٕ تِمو عمل۔ كأنهم لا يعلمون، زن تہِ ٲسۍ نہٕ زانانٕے، زن تہِ ٲسۍ نہٕ۔ اکھ یہوٗدۍ، اکھ شخص اوس، تٔمِس اوس ناو مالک بن مالک اوس ناو، بن اوس سیف، مالک بن سیف۔ تٔمۍ ییٚلہِ بوٗز نبی کریم صلی اللہ علیہ وسلم فرمان، حضوٗرو کوٚرُکھ بیان، ہے، بہٕ چھُس تی ونان، یہِ تُہنٛزِ کتاب تورات منٛز چھُ، تَلہٕ حض أنۍتو ایمان، تَلہٕ حض أنۍتو۔ أمۍ مالک بن سیفن کوٚر انکار، نہ حض، أسۍ زانہون نہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚر یہِ آیہِ کریم نٲزِل۔ یِموٕے منٛز چھِ اکھ جماعت سۄ، یِمو انکار کوٚر توراتس، یعنی یِمو انکار کوٚر حضرت محمد رسول اللہ۔ یِتھ پٲٹھۍ کوٚرُکھ انکار، كأنهم لا يعلمون، زن تہِ ٲسۍ نہٕ زانان۔ یہِ چھُ تٔمِس اللہ تعالیٰ ونان، یُس شخص زانن وول آسہِ، زاننہٕ پتہٕ آسہِ پتہٕ انکار کران، زاننہٕ پتہٕ آسہِ، یہِ چھُ بوٚڑ بارٕ مُجرم اللہ تعالیٰ سٕنٛدِ نظرِ۔ اکھ شخص چھُ، تٔمِس چھُنہٕ علمیت کِہیٖنۍ آسان، تٔمِس چھُ اَکُے گۄناہ، سُہ چھُنہٕ علم حٲصِل کران۔ مگر بیٛاکھ شخص چھُ، ییٚمِس اللہ تعالیٰ ہن علم دیُت، ییٚمِس پَے چھِ، کٲشِر پٲٹھۍ مثال وَنو، نٮ۪ماز پانٛژھ وقت پَرٕنۍ چھِ فرض، جماعت سان پَرٕنۍ چھِ، یہِ چھِ حدیثن بڑٕ تاکید کرنہٕ آمٕژ أمِس، مگر اَمہِ پتہٕ چھُ سُہ تِتھ پٲٹھۍ لاپروٲہی کران، كأنهم لا يعلمون، زن تہِ چھُ سُہ زانانٕے۔ یہِ شخص چھُ بوٚڑ مُجرم بنسبت تٔمِس شخصس، ییٚمِس نہٕ پَیی چھِ نٮ۪ماز چھِ فرض، ییٚمِس نہٕ پَیی چھِ نٮ۪ماز چھِ جماعت سان اہم۔